وانٛگن چھِ بالکل ثوبوٗت روٗدۍمٕتۍ، تِکیٛازِ یِم ٲسۍ مےٚ پوٗرٕ پٲٹھۍ تٔلۍمٕتۍ۔ ییٚلہِ وانٛگن پوٗرٕ پٲٹھۍ چھِ یِوان تَلنہٕ، یِم چھِنہٕ پَتہٕ گَلان رُوانٛگنَن منٛز کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز رَنٕنۍ رُوانٛگَن تہٕ وانٛگَن۔ اَمہِ باپَتھ چھِ اَسہِ پنٛنیو کینٛہو ویٖورو فرمٲیش دِژمٕژ۔ تِہُنٛد ناو وَنہٕ بہٕ ٲخرَس پٮ۪ٹھ تہٕ فی الحال نِکراو بہٕ یِمہٕ وانٛگَن۔ وانٛگَن مۄکلٲے مےٚ نِکرٲوِتھ، ییٖتیٛاہ وانٛگَن چھِ کٲفی یِمَن ٹماٹرَن باپَتھ۔ اوٚکژٲرِس پٮ۪ٹھ لٲج مےٚ لیٚج تہٕ لیٚجہِ منٛز لاگہٕ بہٕ آبہٕ ہَن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ سٲنٛدراو بہٕ اوٚکژٲرِس تھٔر۔ بسم اللہ الرحمن الرحیم۔ لیٚجہِ منٛز چھُ مےٚ لوگمُت آبہٕ اوٚڑ لیٖٹر کھنٛڈ۔ اَتھ منٛز ترٛاوَکھ بہٕ یِمہٕ وانٛگَن۔ وانٛگنَن کھالہٕ بہٕ تھوڑا سا پھُکُر ہیوٗ۔ لیٚج تھاوٕ بہٕ ٹھانٛڈ۔ ییٖتِس کالَس وانٛگنَن پھُکُر لَگہِ، تیٖتِس کالَس کَرَکھ بہٕ یِم ٹماٹر تیار۔ یِمَن چھُ یہِ دانہٕ تُلُن۔ ییٖتِس کالَس وانٛگنَن پھُکُر کھسہِ، ییٖتِس کالَس تھاوٕ بہٕ یِمَن چھۄکھ کٔڑِتھ۔ وانٛگنَن کھوٚت پھُکُر، وۄنۍ والہٕ بہٕ لیٚج گَگہٕ پٮ۪ٹھٕ بۄن۔ تٲو لاگہٕ بہٕ گَگَس، اَتھ منٛز ترٛٲے مےٚ یِم ٹماٹر چھٔلِتھ۔ ٹماٹرَن چھُ مےٚ نُن چمچہٕ اَکھ ترٛاوُن۔ یِمَن چھِ مےٚ پیوٗری بَناوٕنۍ۔ وۄنۍ تھاوٕ بہٕ یِمَن أکِس دۄن مِنٹَن ٹھان۔ وۄنۍ تُلہٕ بہٕ تاوِ ٹھانٛڈ تھوٚد۔ بسم اللہ۔ یِمَن دِمہٕ بہٕ تھوڑا گَس ہیوٗ۔ ٹماٹرن درٛاو یہِ رَس، مگر یِمن چھُ مےٚ پوٗرٕ گَس دیُن، ییٖتِس کالَس یِم پوٗرٕ سٮ۪نن۔ ٹماٹرن دیُت مےٚ ییٖتِس کالَس گَس گَس، ییٖتِس کالَس یِم پوٗرٕ سیٚنے تہٕ پوٗرٕ آب ہیوٗ گوٚو یِمن۔ کٲشرٮ۪ن ٹماٹرن چھُ دٔستی آب نیران، بیٚیہِ چھُ یِمن الگٕے مَزٕ تہِ آسان، بَنِسبط کہِ نیٚبرِم رُوانٛگن۔ یَتھ چھِ مےٚ بَناوٕنۍ پیوٗری۔ وۄنۍ والہٕ بہٕ تٲو گَگہٕ پٮ۪ٹھ بۄن۔ یِم تھاوٕ بہٕ شیٚہلاوٕنۍ۔ وۄنۍ ترٛاوٕ یِمن ٹماٹرن تھوڑا سا آب، تاکہِ یِم نیرن چھانہِ اَصٕل پٲٹھۍ۔ بیٚیہِ آب ہن ترٛاوٕ یِمن۔ تٲو لٲج مےٚ گَگَس، تایہِ منٛز ترٛاوٕ بہٕ تیٖل۔ اَتھ منٛز چھِ مےٚ وانٛگَن تَلٕنۍ۔ وانٛگَن ٲسۍ مےٚ تھٲمٕتۍ یَتھ منٛز پَشپاوٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖلَس منٛز یِم۔ وانٛگنَن دِمہٕ بہٕ تٔلیُن۔ وانٛگَن چھِ پوٗرٕ تَلٕنۍ۔ وانٛگَن تہِ آیہِ ہورٕ تَلنہٕ، یَتھ تہِ کٔڑ مےٚ پیوٗری۔ یَتھ کوٚڑ مےٚ یہِ سورُے بیول تہٕ بیٚیہِ یِم دٮ۪ل وٮ۪ل چھانہِ۔ یہِ چھِ ٹماٹر پیوٗری تیار۔ اَتھ ترٛوو مےٚ تھوڑا سا آب تہِ، یُتھ یہِ چھانہِ درٛاو اَصٕل پٲٹھۍ۔ وانٛگَن تہِ گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ تُلہٕ بہٕ یہِ بسم اللہ کٔرِتھ تہٕ ترٛاوٕ یِمَن وانٛگنَن منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ مِکسٕڈ مصالہٕ اوٚڑ چمچہٕ۔ لیٚدٕر تہِ ترٛاوٕ بہٕ یِمَن اوٚڑ چمچہٕ۔ بٲدیان ترٛاوٕ بہٕ اَکھ چمچہٕ۔ مرژٕوانٛگُن ترٛاوٕ بہٕ یِمَن ترٛےٚ چمچہٕ، تِکیٛازِ یِم گژھن ٹِٹھۍ ٹِٹھۍ گژھٕنۍ، وانٛگَن تہٕ رُوانٛگَن۔ وۄنۍ چھِ مےٚ یِمَن کھَلَن دِنۍ۔ ٹماٹر پیوٗری بَناونَس دوران ترٛوو مےٚ یَتھ آبَس ڈۄڈ گِلاسہٕ تہٕ وۄنۍ چھُنہٕ مےٚ یَتھ آب ترٛاوُن۔ روٗنہٕ پیسٹ ترٛاوٕ بہٕ اَکھ چمچہٕ۔ وۄنۍ تھاوٕ بہٕ یِمَن ٹھان دِتھ۔ یِم چھِ مےٚ سبٕز مرژٕوانٛگَن أنۍمٕتۍ پنٛنہِ وارِ منٛزٕے۔ یِم مرژٕوانٛگَن چھِ کٲفی، تِکیٛازِ مےٚ ترٛوو اَتھ وۄزُل مرژٕوانٛگُن تہِ برابر۔ وۄنۍ تُلہٕ بہٕ تاوِ ٹھانٛڈ تھوٚد۔ وۄنۍ ترٛاوٕ بہٕ یِم سبٕز مرژٕوانٛگن یِمن پٮ۪ٹھٕ۔ دِمَکھ زٕ ترٛےٚ کھلنہٕ۔ مرژٕوانٛگن گژھن تھوڑا نیٖلی نیٖلی اَتھ منٛز روزٕنۍ، یِمن چھُ بَڑٕ مَزٕ لگان۔ وانٛگن تہٕ رُوانٛگن چھِ بالکل تیار۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھٕ تٲو بۄن۔ وانٛگن تہٕ رُوانٛگن رننٕچ فرمٲیش یِمو مےٚ دِژمٕژ ٲس، تِہِنٛدۍ اسم شریٖف چھِ یِتھ کٔنۍ: اَدفر جان، لون سانیہ، کیفہ رشیٖد۔ آز کٔر مےٚ تُہٕنٛز فرمٲیش پوٗرٕ۔ انشاء اللہ رحمان، آیندٕ کرو باقین ویورن ہٕنٛز فرمٲیش تہِ پوٗرٕ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب، بیل آیکن کٔرۍتن پریس تہٕ آل کٔرۍتن سلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹیفکیشن واتہِ یِمن تانٮ۪تھ بر وقت۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ بہٕ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔